أعوذ بالله من الشيطان اللعين الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على خير خلقه محمد وآله الطاهرين سيما بقية الله في الأرضين روحي وأرواح العالمين لتراب مقدم الفداء رب أدخلني مدخل صدق وأخرجني مخرج صدق واجعل من لدنك سلطان نصيرا السلام عليك يا بنت رسول الله السلام عليك يا بنت فاطمة خديجة السلام عليك يا بنت أمير المؤمنين السلام عليك يا بنت الحسن الحسين السلام عليك يا بنت ولي الله السلام عليك يا أخت ولي الله السلام عليك يا عمة ولي الله السلام عليك يا بنت موسى بن جعفر ورحمة الله وبركاته قبل از هر چیز چیز تماما عزیزن هندس خدمت اسمزن حضرت معصومة سلام الله علیه سندس ولادتس پٹھ تبریک تو تہنیت مبارک بد پیش کران پروردگار عالمس کن یہ دعا کران کہ اس سارنی کرن حضرت معصومہ سن شفاعت نصیب یم سات نظر تراوان حضرت فاطمہ معصومہ سلام اللہ علیہ سن زندگی پٹھ واریہ تم چیز چھ لبن یم زن اس ام سن شخصیت ام سن منزلت ام سن مقام سانی خطر بیان کران چھ لہذا تاریخ معصومین امزن زن معصومین ہز تاریخ تہ سیرت آمت لکھنہ تر مزن یوزن فضیلت چھ امام زادو مزن یعنی امام دن فرزندو مزن حضرت عباس تو علی اکبر علیہ السلام مسبت سوش کورین مزن عظیم فضیلت چھ عطا آمت کرنہ سوش حضرت معصومہ سلام اللہ علیہ کہ کیا پہلو کرو اس حضرت معصومہ سلام اللہ علیہ سن شخصیت بیان کہ اس گھ انداز کہ کچھ اہمیت کچھ عظمت اس امام ہندس نگاہ مز نظر مزن کچھ عظیم اس یم زن پن اخ سو کردار ادا کور امامت مزن پن اخ کردار کورن مکتب تشیع مز حضرت امام خمینی علیہ الرحمہ اخ قصید لکھان حضرت فاطمہ معصومہ سلام اللہ علیہ سند شانس مزن اور ات قصیدس مزن یوزن حضرت امام سندس یوزن شعرن ہند اشعارن ہند اخ مجموع دیوان چھ تتھ مز چھ برونٹھ تہ گومت چھپیومت تہ ات مز ات قصیدس مزن مختلف پہلو کران بیان فضیلتک ات مز چھ اخ فرماوان تہ حضرت معصومہ ہسا چھ فاطمہ ثانی یعنی دیم فاطمہ تو زہرا سلام علیہ تمچ تجلی تمچ کرن چھ یم کمالات حضرت زہرا سلام اللہ علیہ سندس وجودس مز لب دیوان تم ہسا چھ نو ان حضرت فاطمہ معصومہ سندس وجودس مز لب دیوان لہذا سو فاطمہ تو زہرا یہ چھ فاطمہ معصومہ کمالاتن مز کنی بجر یم زن کمالات حضرت زہرا مز اس تمے کمالات چھ حضرت فاطمہ معصومہ سلام اللہ سندس ساتس مز لبن یوان لہذا امی موجوب حضرت امام خمینی فرمان کہ یہ ہسا چھ فاطمہ ثانی یعنی دوم فاطمہ چھ یہ حضرت زہرا سلام اللہ نسبت علمی مقام کوتا اس یس زن شخصیت باق پہلو چھ کہ علمی مقام تکیاز بہرحال یم چیز چھن اس زیادہ بوزان کہین یم چیز چھن بیان یوان کرنے کہین حضرت معصومہ سلام اللہ علیہ تکیاز سون زیادہ پہن فکر آسان امامن تانتھن امام سن سیرت اگرچہ سو چھن بوزان کہین لیکن بہرحال
ناو ہینکِس حدس تانیتھ چھِ أسۍ بہرحال اِمامن ہُنٛد تذکرٕ کران تہٕ سیٖرت چھُ بہرحال تتھ کُن چھُنہٕ سون توجہ زیادٕ کِہیٖنۍ. حضرت معصوٗمہ چھِ سۄ عظیٖم شخصیت, سۄ عظیٖم مقام تہٕ منزلت تہٕ شان یِمن پروردِگارِ عالمن عطا کٔرمٕژن, سُہ تہِ یہِ کہِ حضرت معصوٗمن بنوو پنُن کِردار ہووُن. یِتھے پٲٹھۍ چھِنہٕ خۄداے سٕنٛدِس اتھ سِسٹمس منٛز کہِ کٲنٛسہِ تہِ یِتھے پٲٹھۍ کانٛہہ چیٖز, بٔلکہِ ییٚمہِ ساتہٕ سُہ اِنسان پنُن کِردار پنٕنۍ اقدار ظٲہِر کَرِ تَمی حِساب چھُ پروردِگارِ عالمن عظمت تہِ دِوان تہٕ سۄ بجر تہِ دِوان تہٕ شان تہِ عطا کران. لہذا حضرت معصوٗمہ سلام اللہ علیہ سُنٛد علمی مقام ییٚمہِ ساتہٕ وٕچھان چھِ أسۍ, ییٚمہِ ساتہٕ تاریخس پٮ۪ٹھ نظر ترٛاوان چھِ أسۍ کہِ اَکہِ وقتہٕ چھِ کوفٕکۍ لُکھ گژھان مدیٖنہ مُنورہ گژھان حضرت امام موسیٰ کاظم علیہ صلاتُ وسلام سٕنٛدِس خدمتس منٛز گژھان, کینٛہہ سوال آسان تِمن, فقی سوال آسان تِمن, یِم زن مبتلا بیٚیہِ چھِ آسان تِمن, بیٚیہِ چھِ آسان تِمن کینٛہہ مسٲیل تہٕ مُشکِلات آمٕتۍ. لہذا تِم چھِ مدیٖن گژھان اور ییٚمہِ ساتہٕ مدیٖن چھِ واتان اَتہِ چھُنہٕ آسان امام موسیٰ کاظم علیہ السلام حضرت معصوٗمہ سُنٛد بابہٕ, یہِ چھُنہٕ آسان مدیٖنَس منٛز حٲضِر کِہیٖنۍ, چھِ آسان سفرس گٔمٕتۍ. لہذا تَمہِ پتہٕ یِمن کوٗفِیَن, یِم زَن کوفہٕ پٮ۪ٹھ ٲسۍ آمٕتۍ باز لُکھ, یِمن چھِ یِوان رہنمٲیی کرنہٕ کہِ تُہۍ لیٚکھِو کینٛہہ سا تۄہہِ یہِ فیکوک سوال چھُ, تُہۍ لیٚکھِو یہِ حضرت معصوٗمہ سلام علیہ سٕنٛدِ خدمتس منٛز, یہِ دِی تُہُنٛدِ امہِ سوالُک, امہِ مُشکِلُک جواب. لہذا حضرت معصوٗمہ سلام علیہ چھِ یِمن جواب دِوان اتھ مسلس, یُس زن یِمن فقی مُشکِل اوس پیش آمُت, کوہ پٮ۪ٹھ ٲسۍ آمٕتۍ یِم یہِ مسلہٕ پرٛژھنہِ, اور حضرت معصوٗمہ سٕنٛز خدمتس منٛز ییٚمہِ ساتہٕ یِم سوال پیش کران چھِ رِٹٕن لیٚکھِتھ, یہِ سوال حضرت معصوٗمہ یِمن بہتریٖن جواب دِوان. اور ییٚمہِ ساتہٕ یِم دریافت چھِ کران چھِ, یہِ سوالُک جواب چھِ رَٹان, اور تَمہِ پتہٕ چھِ واپس نیران یِم کوفہٕ کُنتھ, اور وَتہِ منٛز چھِ یِمن اکھ قٲفلہٕ میلان, یتھ قٲفلس منٛز حضرت امام موسیٰ کاظم علیہ الصلوۃ والسلام تہِ چھِ آسان, اور تَمہِ پتہٕ چھِ یِہنٛدِس خدمتس منٛز یِم کوفی عرض کران کہِ امام, أسۍ آیہِ تُہنٛدِس خدمتس منٛز مگر تُہۍ ٲسِو نہٕ حٲضِر کِہیٖنۍ, اَسہِ ٲسۍ کینٛہہ فیکٕکۍ مسٲیِل, اَسہِ ٲسۍ کینٛہہ فیک مُشکِل, لہذا تِم پرٛژھنہٕ آیہِ, اور تَمہِ پتہٕ ہسا یُس زن تُہنٛز دُختَرِ گِرامی, تُہنٛز کوٗر چھِ, اَسہِ ہسا لیوٚکھ تِمنٕے, تِمو ہسا دیُت جواب. اور تَمہِ پتہٕ امام موسیٰ کاظم علیہ السلام یِمن کوفیَن وَنان, کیٛاہ جواب دِتُو مےٚ, ہٲیِو سُہ جواب, اور یِم ہاوان, یِم پیش کران یہِ حضرت معصوٗمہ سُنٛد جواب امام موسیٰ کاظم علیہ السلام سٕنٛدِ خدمتس منٛز. اور ییٚمہِ ساتہٕ یہِ جواب وٕچھان چھِ امام موسیٰ کاظم علیہ السلام, تَمہِ پتہٕ ترٛیٚیہِ لَٹہِ وَنان, فدا ہا ابوٗ ہا, فدا ہا ابوٗ ہا, فدا ہا ابوٗ ہا, أمِس ٲسِن پنُن بابہٕ قۄربان. سۄے تعبیٖر بالکُل یُس زن حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم بیان کران حضرت زہراہس متعلق, فدا ہا ابوٗ ہا, أمِس ٲسِن پنُن بابہٕ قۄربان. خوب, یہِ چھِ عظمت. اور اَمہِ ساتہٕ کۭژاہ ٲس عُمر, کۭژاہ ٲس وٲنٛس حضرت فاطمہ معصوٗمَس, 7 ؤری پٮ۪ٹھ 10 ؤری لیکھان تاریخ. خوب, اَتھ 7 ؤری تہٕ پٮ۪ٹھ 10 ؤری وٲنٛس آسان, اَتھ منٛز آسان علمی کمال حضرت فاطمہ معصوٗمہ سلام علیہ حظ, کہِ بابہٕ سٕنٛز جاے پوٗرٕ کران, کہِ یۄس مسعوٗلیت, یۄس ذِمہٕ دٲری ٲس لُکن ہِنٛدٮ۪ن مُشکِلاتن جواب دِیُن, خصوٗصاً فیکٕکۍ مسٲیِل, سُہ حضرت معصوٗمہ سلام علیہ مٲلۍ سٕنٛدِس اَتھ حاضِر آسنَس منٛز سۄ کٔمی دوٗر کران. خوٗب, یہِ چھِ عظمت کہِ حضرت معصوٗمہ سلام علیہ 10 ؤری وٲنٛسہِ منٛز کوٗتاہ کمال اوس أمِس علمَس منٛز, کہِ یہِ اوس لُکن ہِنٛدٮ۪ن مُشکِلاتن دوٗر کران. ترٛیِم پہلوٗ اگر وٕچھو أسۍ حضرت معصوٗمہ سٕنٛدِ شخصیتُک, سُہ چھُ یہِ کہِ حضرت معصوٗمہ سلام علیہ وآلہ, یِم زَن أسۍ قٲیِل چھِ کہِ یِم زَن اَمبیا چھِ, یِم زَن اَیمہِ معصوٗمیٖن چھِ, یِمن چھِ عِصمت آسان, یعنی عِصمت معنی گوٚو یعنی یِمن چھُ سُہ مَلکہٕ, یِمن چھُ سُہ چیٖز آسان یُس نہٕ یِمن چھِ اِجازت دِوان کہِ یِم کَرَن کانٛہہ خۄداے سٕنٛز معصیت یا گۄناہ, تِکیٛازِ عِصمت چھِ بہرحال پنٛنہِ تَمہِ اِختیار سۭتۍ حٲصِل کَران, پَتہٕ چھِ خۄداے سٕنٛز عِنایت حٲصِل گژھان. خوب, یہِ عِصمت, یہِ معصوٗم آسُن, یہِ چھُ بہرحال اَمبیاہَن منٛز تہِ ضٔروٗری, یہِ چھُ اَیمَے معصوٗمٮ۪ن منٛز, یعنی 12 اِمامَن تہٕ 14 معصوٗمَن منٛز تہِ ضٔروٗری آسُن.
لیکن بہرحال اچھ مراتب آسان اچھ درجات آسان یم سات اسلام سدا معصوم یعنی یمن چھ عصمت کمپلیٹ یم چھ اعلی درجات پٹھ یم عصمت کسن اور ام پتن یتھے پٹھ انبیاء یمن تہ درجات بہرحال یتھے پٹھ یم زن باقی چھ لبن یوان حضرت زین سلام اللہ علیہ حضرت عباس علیہ السلام یتھے پٹھ حضرت معصوم سلام اللہ علیہ یم تہ چھ عصمت کس درجس پٹھ فوئز یعنی یمن تہ چھ کمال پروردگار عالم سن طرف عطا آمت کرنے لہٰذا یہ کمال حضرت معصوم سلام اللہ علیہ کہ یم ساتن معصوم آسہ یمن چھ یہ اخ اختیار اخ فضیلت اخ کمال پروردگار عالم دیوان یم ہیکن شفاعت کرتھ تکیاز بہرحال یم چھ پان آسان عظیم مرتبس پٹھ فائز یم چھ پان آسان عظیم منزلت تھاوان یم چھ آسان پان بہترین تہ بلند شان تھاوان لہٰذا یم ہیکن پگہ روز قیامت امتس شفاعت کرتھ اتھ کن زن لبن سے امام صادق علیہ السلام سندس تاریخس من زیرتس من کہ تم فرماوان کہ مینس مون جد جد سن امت زن پیغمبر اسلام صلی اللہ علیہ وآلہ سن امت یم ہسا شفاعت امت شفاعت محتاج یم محتاج کہ اس گھس پگہ پروردگار عالم شفاعت کرتن اور یہ شفاعت یم سات یمن کرنی سو شفاعت واتن یمن جنتس من فرماوان کہ حضرت معصومس یہ سا عظمت یعنی یہ کلام کار کران حضرت امام صادق علیہ السلام ون چھن آسان بدنیا آمسی یعنی امام صادق علیہ السلام اک ہت ارتجی ہجری من یم دنیا نیران شہادت لبان اور حضرت معصومس اک ہت تو کن شیت ہجری من یعنی تقریباً ترہ وری فرق دنیا من یعنی امام صادق سن شہادت پتہ ترہ وری بعد حضرت معصومہ بدنیا یا دنیا من تشریف انان اور مگر امام صادق ترہ وری بروٹ ونان کہ سانو اولاد من میانو اولاد من اخ فرزند اخ سو عظیم کور یس زن میس جد سن امت سو کر تم شفاعت یعنی یہ کمال یعنی حضرت معصومہ کر پیغمبر سندس امت شفاعت اور یہ شفاعت بن سبب کہ یم گسن جنتس من یہ کمچ نشاندہی کران یہ کس چیز اس ظاہر کرنا یہ کہ حضرت معصومس کس عظمت اس امیک عظمت یم زن اس تجلیات ات یم زن امہ عظمت جلوہ ات تم چھ حضرت معصومہ سندس زیارتس من یس زیارت معرفت اخ سرچشمہ لہٰذا تمی ات زیارتس من حضرت معصومہ سند زیارتس من پران فإن لک عند اللہ شأنا من الشان کہ مخاطب گسان حضرت معصومس کہ پروردگار عالمس نش شان خدا سندو شانو من شعوناتو من اخ شان اور یم زن علما یم زن مجتہدین تفسیر کران فرماوان مراد ہسا شان نش یعنی شفاعت یعنی پگہ ہسا کر حضرت معصومہ سلام اللہ علیہ حضرت رسول اکرم سندس امتس پنس جد سندس امتس کر شفاعت خوب یہ عظمت حضرت معصومہ سلام اللہ علیہ یت کن اس توجہ پہ کر حضرت معصومہ سن یہ شفاعت امیک نصیب گھن یہ پہ اس کوشش کر اور بیاکھ اکھ پہلو حضرت معصومہ سن شخصیت یہ کہ یہ زن قم المقدسہ عظیم شہر یہ زن ات شرف ملان سہ حضرت معصومہ سندی امہ حرم باپت ات شرف ملان یعنی قم اگر وچو اس خود قمس ذاتن چھا کان فضیلت اگرچہ روایتن من آمت بیان کرنے قمچ فضیلت لیکن سو فضیلت آمت حضرت معصومہ سندی باپت ات شہرس یعنی قم المقدسس بیان کرنا فرماوان امام صادق علیہ الصلاۃ والسلام کہ ان للہ حرما وہو مکہ پروردگار عالم سن خاطر حرم سہ مکہ یعنی خدا سن یس زن حرم سہ مکس من خانہ کعبہ ولی رسول حرما وہو مدینہ اور یتھے پاٹھی پیغمبر اسلام صلی اللہ علیہ وآلہ تہ حرم سہ مدینہ مدینس من پیغمبر سند حرم
ولی امیر المؤمنین حضرت امیر المؤمنین علیه السلام سوش حرم و هو کوفه سوش کوفه کوفه ش حضرت امیر علیه السلام سون حرم ولنا حرما و هو قم ان پت فرماوان امام صادق علیه السلام اسی سارنی اهل بیتن هون چ حرم سوش قم المقدس یعنی تمام اهل بیتن یوزن مرکزی یوزن حرم چ سوش قم المقدس پت فرماوان فستدفنو فیها یہ کلام چھ امام صادق 30 ویری برونٹ کران فرماوان ان قریب ہسا یی دفن کرن ات قم المقدس مز امراۃن من ولدی اخ سو زین اخ سو خاتون مینو فرزندو مز تسم فاطمہ یمزن فاطمہ شناو فرماوان من زارها وجب له الجنہ یس ہسا حضرت معصومہ سن زیارت کری معرفت سان تمس پر ہسا جنت واجب نہ کہ جنت گسی واجب بلکہ یس معرفت سان حضرت معصومہ سن زیارت کری سو چھ یہ دنیا مز جنت حاصل کران سو چھ جنتس مز بالکل آسان یوزن معرفت سان حضرت معصومہ سن زیارت کری لہذا اگر قم المقدسہ یہ عظیم جائے بنے ات تقدس حاصل گو یہ کمہ موجب صرف حضرت معصومہ سن باپت اور حضرت معصومہ سن زیارت کرنے سے انسان جنت حاصل کران خوب یہ بیاکھ اخ پہلو حضرت معصومہ سن عظیم شخصیت اور بیاکھ اخ پہلو اس قم المقدس تشیع مرکز چھ شیعہ تو پورے جہان اسلام مز یم زن شیعہ چھ آباد زندگی بسر کران چھ یم زن علمی زن مذہبی تمن مرکز چھ سو چھ قم المقدس تکیاز بہرحال ات قم المقدس مز چھ حوض یس زن حضرت معصومہ سندس بالکل روزس سیتی چھ تکیاز امیک سبب تہ یہ کہ یم ساتن علماء سن بڑ بڑ مراجع اعظم تمو یہ حوض یم ساتن بنو سوتس بنو بالکل حرمس سیتی بالکل دیوار چھ اکوئی حوض علمیس تہ بیئی حضرت معصومہ سندس ات روزس ات حرمس تکیاز بہرحال حضرت معصومہ چھ اخ عظیم خاتون اخ عظیم شخصیت یم زن علم لدنی اوس لہذا حضرت معصومہ سیتی متصل گسن امس ہندس ات وجود سیتی رابطہ برقرار کرن یس چھ علمس ترقی یہ انسانس ترقی کران یہ انسانس پیش رفت یہ انسانس تکامل بخشان لہذا اگر خوزس تکامل چھ اگر خوزس ترقی چھ سو چھ بخاطر حضرت معصومہ سن حرم باپت ام سند وجود باپت لہذا اگر یم قوم بنو تشیع مرکز سو چھ اخ پہلو شمک یہ کہ حضرت معصومہ سلام اللہ علیہ سند حرم چھ ات روزس سند یہ عظمت حضرت معصومہ سن بیاکھ اخ عظمت یہ زن لبنہ چھ یوان عظیم عظمت چھ آسان حضرت معصومہ سلام اللہ علیہ وسلم زن مجتہدین بڑ بڑ مجتہدین یم زن عظیم مرتبس پٹھ وات تم پنن تاریخس مز پنس ات سیرتس مز پن زن آٹو بایوگرافی لیچمچ تمو تتھ مز اکثر و بیشتر یہ لیوکھمت کہ یم سات تہ اس کانہہ مشکل علمی مشکل اس پیش یوان کن قرآنی مسئلہ اس پیش یوان قرآن مشکل اس پیش یوان کن حدیثس مز کانہہ مشکل اس سمجھن مز پیش یوان بلکہ تمام علومن مز اگر اس کانہہ مشکل پیش اس یوان اس ہسا اس حضرت معصومہ سندس بارگاہس مز حرمس مز روزس مز واتان توسل کران اس اس مشکل حل گسان اللہ اکبر کس عظمت چھ یعنی اخ خاتون یوزن یمزن وانس تہ کم آسان لیکن سو چھ بنان مرجع بنان چھ سو مرجع خلائق بنان یمزن عظیم انسان چھ آسان تہند خاطر سو الگو بنان تہند خاطر سو بنان اسو بنان تہند خاطر سو بنان رول ماڈل اور یم تمام شخصیت حضرت معصومہ سندس بارگاہس مز واتان اور پنن علمی مشکل حل کران یت مز اخ شخصیت اکثر مجتہدو پنس تاریخس مز لیوکھمت
پنجس سیرت بزرگ موتان امام از اخ شخصیت یوزن عظیم فیلسوف عظیم فلسفر اسلامی یمزن اخ نو تحول چینجنگ ان اسلامی فلسفہ سن مولا صدرا صدر الدین شیرازی یس عظیم شخصیت چھ تاریخ تشیعس مزن یمزن اخ نو تحول یمزن فلسفہ اسلامی یوزن فلسفہ سپورن احیا یم لکھان پنن کتاب مزن کہ یم اس تقریبا کمنیشن واریا دور اسن واریا کمنیشن اخ شہر یوزن اخ گام چھ یزن کہک ونان چھ یہند گرو اس ات جائے یم اس ا جائے روزان اور کم پٹھ تقریبا اوڑ گھنٹ پٹھ اخ گھنٹ لگان یعنی کلو میٹر واد چھ توتانتھن سفر پیان کرن اور تات زمانس من سور ہت وری برونٹ لکھان کہ باس اوسس ام سات میں فلسفی کا مشکل اوس یوان فلسفی کا مسئلہ اوس نہ کا نظری اوس نہ حل گسان کہین باس اوسس امی کاق علاق پٹھ اوس یوان حضرت معصوم سنس بارگاہ مزن سوت اوس یوان پیدل کہ سور ہت وری برونٹ اس نہ یوتا پیش رفت زمان یہ ٹیکنالوجی پتہ ہا گاڑی مزن پتہ ہا بی کن مزن تو واتہ فورن نہ بلکہ اس یوان پیدل اس یوان تت پٹھن اور اس واتان حضرت معصوم سنس بارگاہ مزن ات اس توسل کران ات اس التجا کران اور ام سند یہ علمی مسئلہ یوزن علمی مشکل فلسفی مشکل یوزن اوس آمد اوسن آمدن یس نہ حل اوس آسان گومت کہین تم پتہ اس حضرت معصوم سنس بارگاہ واتان اور تمہ پتہ ونان کہ یہ مسئلہ ہسا گو مے فلاں ٹائمس پہ حضرت معصوم سندس بارگاہ مز یت التجا کرت درخواست کرت توسل کرت حل اور یہ پنہ کتاب مزن مختلف جائن لکھان یس زن امس عظیم انسان سنس کتاب اسفار اربع یس زن فلسفہ مز آخری کتاب ات مز واحن جائن ام لوکھمت کہ اس یہ مشکل مے حل گو یہ مسئلہ حل گو یہ ہسا مے حضرت معصوم سندس ات روزس مزن بارگاہ مزن حل گومت یہ کم عظمت یعنی عظیم مجتہد یہند رخ تہ حضرت معصوم کن پن مشکل علمی مشکل علمی مسئلہ حل کر حضرت معصوم سند بارگاہ مز آج تھی لب کم المقدس مز کہ اگر کانس مشکل علمی علمی میدان مزہ مشکل آس بالکل رابطہ کران دعا کران زیارت کران متصل کران پن پان حضرت معصوم صلی اللہ علیہ وسلم تم سن علمی مشکل چھ حل گسان خوب یہ عظمت حضرت معصوم آخری یو زن امہ شخصیت پہلو کرو بین حضرت معصوم صلی اللہ علیہ وسلم شخصیت سہ یہ زن انقلاب آو یہ زن انقلاب آغاز گو یہ زن انقلاب اسلامی امیک آغاز گو سہ گسان حضرت معصوم سند روز پہ یعنی کم المقدس سرچشمہ انقلاب یس زن محد یوزن کشر پہ سہ منزل انقلاب آغاز گو انقلاب حضرت معصوم سند روز پہ تاز یم ساتن شاہ خلاف اس پروٹسٹ کرن لوک شاہ خلاف بولان شاہ زن ظلم اس کران لکن پہ تم خلاف اس لکھ آواز بلند کران یوان اس کت حضرت معصوم سندس حرمس مزے تاز لکھ زانان جائے پناہ حضرت معصوم سند روز حضرت معصوم سند حرم اس کن زن شاہ سندس دورس مز اگر جناب عالی کھا مشکل اس اگر کھا ظلم اس کر لکھ فوراً واتان حرمس مز جائے پناہ اس پنہ خطر زانان جائے امن اس پنہ خطر زانان اور شاہ سند فوج اس پولیسس اس اجازت کہ تم ہن حرمس مز ازت لہذا انقلاب کنو زن سرچشمہ اس انقلاب آغاز سہ چھ گسان امی بابرکت حرم پہ شروع یہ کمچ علامت یہ حضرت معصوم سنز سہ برکت سہ کرامت سہ فیض یس زن امتس واتان یس زن انقلابس اس واتان سہ اس بالکل حضرت معصوم سند حرم لہذا یہ عظمت امس امام موسیٰ کاظم علیہ السلام سن کوری ہن امس زن وانس تہ بالکل کم اس لیکن پن کردار پن شخصیت سہ کور تمہ کور اظہار یم کن آز تہ حضرت معصوم مشکلات زن مصیبت امتس تت جاری کران لہٰذا اس دعا کران حضرت معصوم سند بارگاہ مز یا فاطمہ معصومہ
بهتر شخص زانان امت اس کم مشکلات چھ آج کل امت کمن مشکلات من کمن گرفتار من ہن آمت لہٰذا چھ التجا کران توسل کران تہذ بارگاہ مز کہ یم تہ شیان حیدر کردار پور دنیا مز مصیبت مز ہن آمت یمن کر تہ تمام مشکلات تمام مصیبت مز کر تہ یمن ات روٹ اور تمام یم زن ظالمین یم زن یہ مشکلات پور بشریت خاطر وجود ان تم تمام ظالمین کرخ نیست نابود. السلام علیکم ورحمۃ اللہ وبرکاتہ.